میر سید علی حمدانی رحمت اللہ علیہ کت بیٹھا آئے کدیس بیٹھا آئے حمدان بیٹھ کوت کشیری کیا کرنے ٹورسٹ کس ٹور پہلگام گئی بے سنمرک بے پہلگام چکرس کیا کرنے کات زمان اسماس کات جہاز اسماس آئے جن سال کات کی ہیں کات جہاز اسماس آئے کات حالت اسماس آشتی ہون سکائف لامت یہ سوچو لقد خلقنا الانسان في كبد آز الاس لداخ شگا سان بوسس وریس گڈس وریس تو ور ڈیوٹی بچس وین بی واسن سوور کھوسا پت کرو یاد مولانا انور شوپی یعنی رحمت اللہ علیہ یوستات زمان اسمس گوی کیا کیا ہتی ہون کات پلائی کوس کوس کار سوور گسا کم سڑ گا اس تم سات پود یس وات پود یت ونان پدین کن جائے تمو سفر کرو یت نکا وات یس کلیو مز جنگلو مز پہاڑو پہ تہندس سیرت مز تاریخ مز سدارچ اس لیے عشو ست گھس رب رب فرما ان اللہ ہشترا من المؤمنین یہ بوزو سورۃ توبہ آیت اللہ تعالیٰ چھ مومن ست اخ سودا کرا سو چھ مولی ہیوان تمن مومن اموالہم مال دیو سا سودا ہسا چھ کرون و انفسہم بے دیو سا پنن جان تو پانن پانن ہند مروزو مالک اتنس دینک ناد آسو آمنا صدقنا ایزو کران لبائک ایزو کران تیار و تیار خدمت دین کس خدمت اس خطر ایزو روزان تیار و تیار کنیو کنیو پانون مال کنیو پانون جان بے ان لہم الجن اگر تو یور چھو بکار کیا گو جنت چھن ربا صبح منگز با اللہم انی اسالک الجنت بس نہیں کچھ نہیں ہوگا دعا چھو کرن یہ چھو اک سبب اللہ تعالیٰ کر انسانن رتن دعا نجابت مگر رب فرمان جنت یو سودا چھو تا سودا اس قیمت چھو سو چھی تے دیون پانون مال بے جان یور ملی جنت اس دفعہ جان استی چھے نے میں پان سے دن است سم فرصت کیا نا چھی میں مال مز آخ رپائی دی حالانکہ سکو ہند رب دفعہ تو ہی دیو اموالا ہم تی ہند مال انفسا ہم تی ہند پان یہ سون پان تی یہ سون مال کو ہند مگر وچھو ارحم الراحمین پروردگار دپان یہ گو تو ہند اس تو یہ پان چھو وجود چھو یہ گو تو ہند اس تو یہ مال چھو یہ تو گو تو ہند وان کنیو یہ میں با دیمو یور کیا جن وان چھو اس اس زانان کی حقیقی دنیا چھو کس دنیا کن آخرت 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 تو کامیابی ہن ٹھکان کس جواب ونیو حس جنت وان چھو جنت از گسون انسانس ات جنت چھ اندو دیت فینسنگ اچھ دیوار دت اندو اچھ تار بندی کرت ات جنت ات فرمان رسول اکرم صلی اللہ علیہ وسلم فرمان جنت اگر گسن چھو تو کس فینس چھ کراس کرن تو کس دیوار چھ پار کرن تم دیوار بوجھو تے فرمان حفت الجنت بالمکارح فرمان جنت سی دیوار چھو یا تار بندی چھ یہ ہسا چھ انتہائی زیادہ ناپسندید چیزن ہنز تار تو چھو کیسے یت زمانہ سم وچھان کیمپن چھنا آسان تار یہ کم خاطر چھنا سیکیورٹی یہ کم یہ چھ اوائی غرض خاطر کہ کانہ نفر گوس نہ ٹریس پاسنگ کرو چھ مشکل تم سن خاطر رسول اکرم صلی اللہ علیہ وسلم فرمان جنت سی چھ تھئی بڑھن تار بندی کرت سو چھن میٹھن چیزن من صوفس پیٹھن ڈوک دیت بہن سچن چوہن گٹن ٲش کرن سچ ہوا تت خاطر چھ ٹیچر چاپن تو وچھو یہ اک انسان بیمار چھ گسان دیو ڈاکٹرن دوا یہ دوا کیا کیوں تھا آسان عام پٹھ اس یہ وچھان یہ ساروی کھت بہتر دوا سچ تیوتا زیادہ ٹوٹ آس حتیٰ کہ دوک الحق مر ولو کان در دوک پوز تہ چھ ٹوٹ آسان نت گوس نہ پوز ٹوٹ آسن یہ اصل کات چھ یہ گوس میٹھ آسن مگر یہ ٹوٹ آسان اس لیے اتنی طرف فکر لقد خلقنا الانسان فی کبد استرو انسان مشقت اسمس ژے واریا بڑ کام ژے پان پیوسن السلام علیکم ورحمۃ اللہ وبرکاتہ ان الحمد للہ نحمده ونستعینه ونستغفره ونعوذ باللہ من شرور انفسنا ومن سیئات اعمالنا
من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وأشهد أن محمدًا عبده ورسوله صلى الله عليه وآله وأصحابه وسلم أما بعد فيقول الله جل وعلا بسم الله الرحمن الرحيم لا أقسم بهذا البلد وأنت حل بهذا البلد ووالد وما ولد لقد خلقنا الإنسان في كبد أيحسب أن لن يقدر عليه أحد يقول أهلكت مالا لبدا أيحسب أن لم يره أحد ألم نجعل له عينين ولسانا وشفتين وهديناه النجدين فلاقتحم العقبة وما أدراك ما العقبة فك رقبة أو إطعام في يوم ذي مسغبة يتيما ذا مقربة أو مسكينا ذا متربة ثم كان من الذين آمنوا وتواصوا بالصبر وتواصوا بالمرحمة أولئك أصحاب الميمنة والذين كفروا بآياتنا هم أصحاب المشأمة عليهم نار مؤصدة وقال رسول الله صلى الله عليه وسلم ما من يوم إلا وينزل فيه ملكان فيقول الأول اللهم آت منفقا خلفا ويقول الآخر اللهم آت ممسكا تلفا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا والنور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم اشف مرضانا ومرضى المسلمين واغفر لموتانا وموتى المؤمنين ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا تقبل منا إنك أنت السميع العليم الله تعالى كنت بشمار حمد سنة محمد الرسول الله صلى الله عليه وسلم بدرسن بشمار درود السلام امبت چھتا یہ سارے نئی مبارک کہ رمضان المبارک کین یمن عظیم ترین ساعتن اندر دیوت اللہ تعالیٰ ہن یا جماعت اس توفیق تم سندی رضا کے حصول خطر تم سندی اس عبادت کس گرہ سندر جمع سبدنو رتن من سارے خود افضل ترین تا عظم ترین رت رمضان ہفتے کے اندوہن اندر سارے میں ایک فت عظمت بول دو جمعہ تو جمعہ سندر سارے خود افضل وقت ساعت حسنہ ساعت اجابہ عصر بعد مغرب استا انتہائی زیادہ اہمیت و خامل شئی وقت اگر توی وچھو بوسوشان بازی مضمون علماء جمع کران احوال السلف فی عصر الجمعہ یعنی سانین اسلافن ہوند حال کیا اس جمعہ دوہ اسرس پر آسا چونکہ اچھے آغز وجہ تم کیا جی ایسیت وقت اس پر ساری خود زیادہ
عبادت سندر محو آسان ربس کن رجوع کرن ولی آسان آخ وجہ چھو کہ یہ چھو ہفت کن دوہن ہندی سردار دوہک آخری حصہ بیاق وجہ چھو کہ یہ چھو امی دوہک آمال اللہ تعالی حضر برونٹ کے نتن پیش گسنوک حصہ بیاق وجہ چھو کہ آت وقت اس پر چھو فرشتن ہن سبدان تبادل دوہک فرشت چھو پنن ڈیوٹی مقلاوان روز سنجن فرشتن ہنس ڈیوٹی چھو پا تفویز گسا تو جمعہ اس متعلق یوس ونعا وفیہ ساعتن لا يوافقها عبد مسلم وسأل فيها شيئا إلا أعطاه الله إياها کہ جمعہ سندر چھو اک ساعت یس انسان سمیولت اس منان چھ ساعت حسنہ ام بد یلی اک انسان ات ساعت اس پر اللہ تعالیٰ اس کی مانگان چھو دعا چھو کران اللہ تعالیٰ چھو تمس ات مانگن اس کران اجابت اکثر و بیشتر علماء کرام چھ رحمت اللہ تعالی علیہم اجمعین یمی کتھی ہند قائل کہ سو چھو عصر پیٹھ یا عصر بعد ونو یا عصر پیٹھ مغرب استام جمعہ دو آسا تو رب کائنات نوزن اشسارن امی سعادت سو بی کرو دعا کہ رب یہ رمضان بناو سانی خطر ہدایتک رمضان بی مغفرتک رمضان بے حق اس پر استقامتک رمضان بے تمام نجاتن نشن حفاظتک تمام مصیبتن نش نجاتک حفاظتک رمضان علم چن یمن مجلسن ہندیس انعقاد چھو واریہ سن بوئی چھ سمجھان کہ ام خود کیا از کرون بدل کہ کو بالخصوص رمضان اسمس بہت سو حال حالی بوزا ہے کہ اس عالمی دین سن میں دس سو کنجائی مثال تھی مگر اتن پہ میں سو ریپیٹ کریں تک ایسا چھو مطلب سو گو یہ حدیث مبارک چھو مدینہ طیبہ کا امام فضیلت دکتور علامہ عبد الرزاق البدر حفظہ اللہ تمشی تشریح کرن ایک اس حدیث مبارک اس یوزن مسند احمد اچ روایت چھے یت روایت اس بقول تیم واریا محدثین چھے معتبر قرار دیوا امی مطلب کو آتمد آئیس اختلاف تھی مگر معتبر محدثین آسن کے تیم تھی مات حسن چھے قرار دیوا آت حدیث شریف اس اندر چھو سوال کرنا آمد ان رجلا جاء الى النبي صلى الله عليه وسلم فقال اخ شخص آو در خدمت حضرت رسول رحمت صلى الله عليه وسلم اتی قرون عرض دبون ای الصائمین اعظم اجرا میوین تو حض روز دارن اندر کمیس روزدار سنس روز چھ ساروی کھو زیادہ اجر و ثواب چھ حق دار وچھو صحابان ہن سوال سون سوال چھو میکاتن پیٹھ لڑائی سون سوال چھو نفلن ہندس تعدادس پیٹھ اختلاف سون سوال چھو بیتی واریہ مسائل یمن مز گسن زیادہ ضرورت چھن فائد چھن مگر صحابی سن سوال کیا اس ایو سائمین اعظم اجرا اس کردو اس بیان یا رسول اللہ صلی اللہ علیہ وسلم روز دارن اندر کمس روز دار سنجن روزن آسے ساری کھوت زیادہ سوال وین اگر اس آت سوچو کمس روز دار سنجن ساری کھوت زیادہ سوال اگر مجلس منز برسو نفر دہ اگر آسن دہی دہوی دپن میانی نت میانین روزن چھو دیاد سوال ون زن دپو کی توی مو ونیو دعوی مکریو تو ہم سن تو میون توی ونیو کی صفت کیا کوالٹیز امس روزدار اس کیا کوالٹی کا احساس نیم سے روزن ساری خود زیادہ سواب آئیس تیلتی یہ تیم منن
بعضی آسنہ سو شریعت اسمنز قابل قبول مگر یہ جواب معتبر چھتی یہ جواب ریوت کامو جواب بنیو تو شو پتہ میں قسم خوشار بوزن وجہ سے معتبر جواب چھتی یہ جواب ریوت کامو محمد الرسول اللہ صلی اللہ علیہ وسلم دلتیم جواب فرماون پت کس چھ مزید کات کرنے ضرورت تمو فرمو ا سوال جواب کہ روزہ دارو منس کمس روزہ دارس میلن ساروی کھوت زیادہ روزن من ثواب یعنی کس روزہ دار چھ سو یم ساروی کھوت زیادہ ثواب حاصل کور فرمو اکثرهم للہ ذکر فرمو روزہ دارن من چھ ساروی کھوت زیادہ روزہ دار سو ثواب نیوان یس ات روزن ہندس حالتس من ساروی کھوت زیادہ آسے اللہ تعالیٰ سے یاد کرا ون اگر اس آز یمن پانچ بج پہ ستن بجن تام یمن ژدہن گھنٹن کرو حساب امہ پتہ وچھو یمن ژدہن گھنٹن مز کوت ٹائم چھ ذکر اللہ مز گزارا زیادہ کھوت زیادہ ذکر چھ سون سو یم اس نماز سے تم کس تام منٹ چھ گزارا تکیاز اکی میں صلاۃ علی ذکری رب فرما نماز کرو قائم میانی یاد خاطر اعلیٰ ترین یاد چھ نماز بے چھ تمہ پتہ ذکر اللہ تہ یہ انسان قرآن کریم کس تلاوتس اندر ٹائم چھ گزارا امہ پتہ چھ تتھ مز تہ وچھان اس کوتاہ چھ تتھ مز تہ غفلت ورتاون وول اللہ تعالیٰ کر انسانن غفلتن معاف کل تھو تھوت ہوشیر سام دھیان سان مے کن تھو زون امہ پتہ یس زن رسول اکرم صلی اللہ علیہ وسلم فرمو امس روزہ دار سندس اجرس پہ سہ گو سہ اس زیادہ ذکر اللہ کرن وول آسے سہ انسان تہ اس ذکر مقید ذکر مطلق کران ذکر مقید گو وتھن وز نندر وتھن وز کیا چھم پارون قضا یہ حاجت وز کیا چھم پارون وضو کرن وز کیا چھم پارون کھین چین وز کیا چھم پارون سحرس وز کت پہ چھم کرون استغفار گری نیرون کس ذکر چھم کرون گر اسون کس چھم ذکر کرون مسجد مز انس پہ کس ذکر چھ غرضے کہ بے شمار اذکار یمن ونان چھ اذکار مقیدہ یعنی فکسڈ ذکر یتھ اس ونو اس ہاوت تھو باوت تھو محمد الرسول اللہ صلی اللہ علیہ وسلم ذکر امہ پتہ چھ دویم ذکر یوان سہ گو ذکر مطلق گو انسان روزی ہمیشہ پران سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوۃ الا باللہ یم چھ تم اذکار یوتاہ انسان پر تیوتاہ افضل ذکر لا الہ الا اللہ یوتاہ انسان یہ ذکر پری تیوتاہ چھ سو آگو عمومی پاٹ اللہ تعالیٰ سو محبوب بنان بے ذکر کس اجر و ثوابس تہ امیدوار گسان بے گو روز دری ہندس حالتس اندر چھ ام سن روزن ثواب گسان کم کن زیادہ ون چھ سوال اکھ پیدا گسان یمن ژدہن گھنٹن مز اگر اس کرو حساب اس کس گھنٹہ چھ ذکر اللہ سے گزارا تلس تو ونیو جواب ژدہن گھنٹن صبح پانچ بجے پہ اس کران فاقہ شروع شامنس ست بجے چھ اس فاقس کران خاتم یمن ژدہن گھنٹن مز کژن گھنٹن چھ اس ذکر اللہ کران رب سن یاد ماشاء اللہ سہ نفر دپان بہ یہ ولی اللہ اس واقعی ژور پانچ گھنٹہ ذکر کر الحمد للہ اللہ تعالیٰ دین زیادہ کھوت زیادہ توفیق تہ کیا باسان کس گھنٹہ ذکر گھن اوڑ گھنٹہ ڈوڑ گھنٹہ تو وچھو تم تہ مسلمان یم زیادہ کھوت زیادہ یمن نماز سجدن ہن ذکر کران تہ بس امہ علاوہ نہ کہین
وان چون میں فرماوان رسول اکرم صلی اللہ علیہ وسلم لا یزال لسانک رطبا ذکر اللہ امتی اس وچ کت پٹ کران ذکر اللہ اس پٹ نصیحت فرماوان چس لا یزال لسانک رطبا ذکر اللہ جو ان زبان گس ہمیشہ تر آسن اللہ تعالی سن یاد اس ذکر اللہ اس فرموک یہ چھو میراث رسول اکرم صلی اللہ علیہ وسلم ہوت ذکر اللہ اس آو یہ چھو جنت اس یہ چھو بہاروک موسم یتھ مچھ کول روان سبزی روان یا زی باقی فصل لاگان فرموک ذکر اللہ چھو اک انسان فصل لاگان کات پنس جنت کس ٹھکانس یوت سو دنیا اندر اللہ تعالی سند یاد کری تیوت آس تم سند شاداب ٹھکان جنت مز رب اس تر سون ٹھکان کر گڈ کر سو ٹھکان نصیب پت بن سانہ خاطر سو سر سبز و شاداب مگر ون اس نقطہ میں عرض کرو فرما علامہ عبدالرزاق البدر حافظ اللہ عالم المدینہ فرماوان امی ذکر اللہ اندر کیا چھو ذکر اللہ دس میں کیا مثال نماز تی ذکر اللہ تلاوت تی ذکر اللہ فرماوان منہا مجالس العلم فرماوان ذکر اللہ اندر چھو اک ذکر اک سو گو علم چن مجلسن منز بھی ہو یل تو یت مجلس منز بھی ہان چھو مثلا دون گنٹن ترین گنٹن آن بڑی سو تو سوچان اس پورنی کی ہند تسبیح تہ چھ مے اتس کت سبحان اللہ الحمد للہ تیس نا پاران مگر الحمد للہ ساری علماء کرام چھ یت چیزس پہ متفق کہ علمی دین چی مجلس منز خاموشی سان بوزن چھ ذکر اللہ بلکہ چھ ونان کہ یہ سو ذکر یس زن فزیکلی اگر کانہہ انسان ذکر آس ریلی کران یعنی تسبیح ہتھ بیوٹ یا تسبیح ورائے پتہ تلاوت کران پتہ یہ مثلا سبحان اللہ والحمد للہ پاران ام کھوت افضل ذکر چھو علم دین چ مجلس مز خاموشی سان بوزن افضل ذکر اس لیے اس چھ یسان تہذن روزن مز تہند ثواب کم کر بلکہ اس یسان تہذن روزن ہند ثواب گوس ہرن سو چھ ہران تتھ خاطر دیت نسخہ محمد الرسول اللہ صلی اللہ علیہ وسلم ذکر اللہ تو ذکر اللہ چھ اک عظیم شکل چھ علم چھ مجلس ربس منگو رب اس دیمن مجلسن مز ہمیشہ بہنک توفیق بی بناو یم سانہ خاطر نجات و باعث دیتت پی میں حدیث شریف یاد یت کن بہ مختصر تہن توجہ مبذول کر علم دین چن مجلسن ہندس اہمیت کس بارس مز تکیاز ازیک مد پرست انسان چھ پریت کن چیزس پت کن سوچان ات کیا میل حتیٰ کہ مسلمان تامت چھ سوچان ات کیا میل اگر امس ونو ول مسجد من ول مجلس من ون ات ات کیا میل بوجو بکر عرض یت کیا میل یہ چھ اس کان دنیوی خزان بوگراون خاطر تہ درمیان مگر ات متعلق فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم بچن دیو تہ اصل پڑ بہن یمن دیو تہ اصل پڑ بہن ساری کھت اہم چھو تلس کانسا گسو یہ منوک ساری اندر صرف تھوک الگ الگ جائن یمائی چھ اصلی واز بوزن وائی یمائی چھ فیوچر یہائی چھ مستقبل کن سات گس کنس بچس سانہ سی دکہ سو اس نہ مسجد کن دوبارہ نظر تہ دیوان تو اس لیے مہربانی تو مہربانی کرت یہود و نصارہ چھ پنن بچن لالچ دت مسجد انا تمو چھ تت تھمت گندن سامان مسجدن پنن چرچن عبادت گاہن مز تہند خاطر انٹرٹینمنٹک چیز تھمت بی مختلف اٹریکشن تھمت تہند خاطر مسجدن مز تات الٹ اس اکثر یہ شکایت اس لیے مجھے پتہ مطلب اس کران سہ سوچان مسجد ہند تقدس گوس روزوں بحال خلل گوس نہ مسجد مز گسن مگر تات چھ پتہ طریق طریق چھ یہ کہ اس تھوک یہ مختلف جائن بیس سمجھو بازے اس سارنی
بزرگن هند کھوت چھو واریا اہم بچو مز اکیز بچ سن مجلس من بیو تکیز امائی چھ مستقبل تا عرض اسو بکاران کہ من مجلسن مز ین کس بارس مز کیا فرمو محمد الرسول صلی اللہ علیہ وسلم فرمو قیامت یل برپا گسی موجم تبران یسن چھ صحیح حدیث مبارک تا اللہ تعالی دی ژور ناد کس ناد ژور ناد چونکہ اللہ تعالیٰ چھ پریت کن علیم بذات الصدور پریت کن سے انسان اس بے تم سندس حالس واقف مگر یمن نادن یمن واقعاتن چھ کانہ مطلب آسا سو مطلب گسا وہ سمجھ ناد کیا دی گڈنک ناد دی اللہ تعالیٰ فرماوی این المتحابون فیہ میانی رضا خطر اخر کی سیت محبت کرن ویل کہتی چھ آز اگر تو ونان چھو فلوین صحبی یتنس کیا ہے سوز شاید ٹوٹ کیا ہے شو ٹوٹ سوز بوزنا یہ قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم یہ محبت گوار رب سنج خطر کن زید بکر سنج خطر ون اگر میشیو تو ٹوٹ بحث دی سامین کی ام آئی مدیس قربانی دین چھ میں یہ سمجھاوان کی یمن ہند گسک سکارون آہو باغت استقبال یہ پھر صحابہ اس ونا کون شخص سیل سو یہ ہا نو طالب علم سٹوڈنٹ لرنر ہچن وول فرماو ہا اسس مرحبا مگر سوت اسس دپام بی وصیت رسول اللہ صلی اللہ علیہ وسلم اسس چھ سے ویلکم کرا خوش آمدید کرا کیا جی اس چھ یہ وصیت کرمس محمد الرسول اللہ صلی اللہ علیہ وسلم اس لئے ام اعتبار شنم میں توہی کرن اہلا و سہلا مرحبا میں گسنا توہی سجن محبت آسول کی امچی خرج کات بوزن ول بی تات کتر قربانی دن ول یہ لبا ام انداز توہی سجن محبت تھاو یہ چھز رب سن کتر محبت کننا انشاءاللہ رب کائنات کرن ایسی محبت نصیب بکرن اللہ تعالی ات محبت اسمز مزید ایسی ترقی بکرن محبت قبول ات محبت شوار یا سچن موقع ونکیز بوان ہے تو ہی سمراتو الحب فی اللہ الحب فی اللہ اس پر چی کتاب لیکن نام سے یعنی رب سنیس رضا اس خطر محبت تا چواریا سمرات فروٹس فل تا ساری خود بول فل چھتا تا یہی کہ اللہ تعالی چھانڈی یمن لوکن آخرت اسمس ونیو سب میان رضا خطر آخر کی سیت محبت کرن ویل کاتیش گو دنیا اسمان چھ واریا لوخ محبت کران تو واریا ہن مقصدن خطر کران مگر ساری خود اعلی محبت چھ سو یسکس یسکون دی رضا خطر آئیس اللہ ہوتا ات پیٹ چھ کتاب اکلی اچمس ات پیٹ واریا کین لوخ تیمو سو کو اللہ ما ابن القیم رحمت اللہ ادا و دوا کتاب امس ونی لی اللہ تعالی یمن ات جماعت ساندی امید چھا انشاءاللہ از گسو تات مز استعاصو شہم اللہ تعالیٰ تھوین اس تو جماعت اس پت فرماوی اللہ تعالیٰ وَأَيْنَ الْمُتَزَاوِرُونَ فِيَّ محبت چھو میں تہوند بابی ہم غیری ہی چل یا توہیتی دبی حتا ظہور صاحب سچا یا چھ سخت ٹوٹ مگر امسن بوزن خطر امسن بہن خطر چند میں فرصت فرما اللہ تعالیٰ اَيْنَ الْمُتَزَاوِرُونَ فِيَّ میانی رضا خطر اخیق سن بوت کچھن ویل کہتی چھ جس اسی ات مجلس مز ونکنس توی میون بوت با توہند بوت کچھان چھو سی کمی کون دی رضا خطر اللہ تعالی سن دی رضا خطر اللہ تعالی کرین ایسی زیاد خود زیاد اخلاص سچ مالا ما گودو یمنات تری یمنات چھو اللہ تعالی دیوان وَأَيْنَ الْمُتَجَالِسُونَ فِيَّ میانی رضا خطر آخر کی سود بہن ویل کہتی چھ چونکہ اتنا شاہ استامیچ کام پہن ضرورت مگر بہرحال یوسی آخر کی سود اس مجلس مز بہن چھ آتماز وشیو تو ہی مثال کے طور پر کون ساتھ آئیس کونسی مسلمان بویس کونسی مسلمان بویس اختلاف مسجد نبرہ آئیسی چالان تیتن یتن ہو آئیس حالان گوسنی آسی فرمو رسول صلی اللہ علیہ وسلم مسلمان وچ مسلمان اس یو گوس نگسون یو اردو حادا و یو اردو حادا ہو نیری ہو پر نستی سو دی نیری یا پر نستی سو دی
فرمك وخيرهما الذي يبدأ بالسلام دا يوم شروط سو يوري قيس السلام عليكم مش خيريتش سيرتيفيكيت ديوان بيتر آسنش بهتر آسنش سيرتيفيكيت ديوان يمو دا ينماز محمد الرسول الله صلى الله عليه وسلم اس لئے فرمان رب کچھ میانی خوطر آخ ایک سند آخ ایک سود بہن وال گو امیش اچھا بیاخ مسئلہ شاید نسان بازی شو بیئی کام مسئلہ آسا یہ شون یسا امیز بوئی سود بہن مثال کے طور پر بوشن ورن سوچا تاتمز جسٹیفائیڈ کننا صحیح کننا سوچ بدل معاملہ مگر یہ دین چھ مجلس مزیوان اید بہن سب کرت بہن کیا زی بہن روز گو سمیگا سن حضرت اللہ اللہ شو گئی اکھ اکی سوت رب سندی رضا خاطر بہن وال ژورم ناد یس اللہ تعالیٰ دی فرما رسول رحمت صلی اللہ علیہ وسلم کہ رب فرماوی و این المتبادلون فی میانی رضا خاطر اکھ اکس پہ خرچ کرن وال کتہ خرچ چھ آسان واریہو طریقو قربانی مثال کے طور پر مسجد منز چھ گسان مثلا ژیل گو بازے اتھ تھوڑا پن آرام تیس پہ خرچ کر یا اتھے پہ اوتام جلک وچ اریٹیٹ کورس انسان یہ قربانی تیت اتھ ثلت امس پہ پن انا پن ذات پن شان قربان کر یہ تھی اخ قربانی پہ بعض پن مال تمس مسلمان بھس خطر امس مسلمان بھس نشاور کرنک موقع یہ چاہے تم سن مہمان نوازی آس چاہے تم سن اعانت آس مدد آس مختلف طریقوں یت پہ سورہ شریف اس میں بروٹ کن گو ات زن یہ خرچ کرن واریا وسیع گو قربانی دن وول مسلمان بھائی سند خاطر مے کرو و تھی بیان یہ چیز تھی فرمو اس یت نسن یہ بیچ رب سند رضا خاطر اس اکس نشان آ یہ طبی غرض خاطر اس محبت یہ تمی غرض خاطر وچو تھی اور کیا رٹرن یہ گوس اس ذہنس من روز اگر یہ اس ایمان آڈ آخرت پہ پتہ ان چیزن پہ ربن فرمائے بی رسول اکرم صلی اللہ علیہ وسلم تیل تر پانے فکر ات کوتا ملن وول تیل گھس اشکال کی کیا مل فرمو اللہ تعالیٰ فرمو الیوم ازلہم فی ذلی بہ کیا چھسک ثانا ربس نش تم غیر حاضر جواب دیو حس ربس نشا تم غیر حاضر نا رب اس دنیا من سمجھا خاطر فرما یعنی آخرت من کیا بہم ثانا من میانی رضا خاطر محبت اس میانی رضا خاطر اکس نش گسان میانی رضا خاطر بہان میانی رضا خاطر قربانی دیوان آز کیا مے نشن تم الیوم ازلہم فی ذلی آز دم بہ تم پنس سایس تل جائے کرو دوہ یاد یہ رسول اکرم صلی اللہ علیہ وسلم فرمو لوک آسن پنن تہند کار باد آسن یہ حدیث شریف صحیح کہ آفتاب آس کلن پہ آخ میل دور ویم زمانک فلاسفر وتھان تم دپان اگر یہ آفتاب تھوڑا نزدیک یہ دنیا روزی نکن یم کت لو روزان لوگ یہ کیا ونان دین یا مسلمان یا حدیث کیا ونان یہ سہ نفر زن شرع کن جائے تل تم کھا پیسا کان ٹکڑا آیت یا حدیث شریف باقی تدبرہ تس اہل علم ست وابستہ فہما دینک تس امس انسان سن پرابلم کیا دپان کہ یہ کت مانو اس حدیث یہ آفتاب یتیا میل دور اس دپان اگر یہ اخ کلو میٹر یا تھوڑا نزدیک یہ سوری دنیا دز تو اس دپان گلوبل وارمنگ اس ونکس ونان بدل بدل مسائل یہ کپر کنتھ بچ امس انسان سن بنیادی پرابلم لکٹ مسلہ ام سن مسلہ یہ کہ یہ دنیا تو آخرت دنیا زانانی سہل کت زمس عام سمجھن کہ دنیا اخ عالم آخرت بیاخ عالم اگر امس یت یہ سمجھ یہ اشکال ختم ویم کت دم کت کہ یہ انسان روز زندہ آفتاب آس کلس پہ یہ کمس کرن ذات مے حس تیل کمس کرن
إن الله على كل وكبر كين روزا يم يم خرافات يم أيس ملحد اتيس تش ذهن اس مزراوا كيا سچو تو يه حديث وانا بہرحال الله تعالى كر اسارني اصلو هدايت پرت کون سي انسان اس اسي يستم اعمال كر مت اسن تم اعمالن هندس هو استمي انداز تمس گرمي محسوس گسا پرت کا انسان اسي سوئي ٹمپریچر محسوس کران وچو نتی حالت کیا چھ اگر کشیر منس ونکنس کا ونکس سردی بانو ویسیت یتھی گرم چھ گسا مثلا ویوات 35 ڈگری یہ چھنا 35 ڈگری اس سار نہیں ہند خاطر یم سے نگرس منس چلو پہل گام مگ دس اس اس اوس رہ بی کی جای ہند ون اس اس اوس مثال کے طور پر پنس ون کر گلوک وغیرہ مگر سانی خاطر یم ایک سی علاقس منس سانی خاطر چھ کون درجہ حرارت مگر رب سن قدرت کو بیاخ معاملہ وچھ واخرت اس منس پریت کونسی انسان اس باسی چوتا غرام یتا تیم دنیا اس مز کاری باد کری مجا اسا کان گرمی ہند احساس گسن صالحینن اللہ تعالی سن فضل کرم اس ونی لیم سے گو اکسی جائی چھ گرمی چھ ہیشی مگر محسوس چھ گسان پریت کونسی انسان اس پندن کاری بدن ہندی حساب نمبر ز ون چھ ارک یس یہ گرمی گرمی سی انسان اس ارک وہ کرو تھی پانے انداز یل آفتاب یت ونان کلس پہ آس ارک کوتا یہ ارک تی یہ انسان اس تمی انداز یم انداز تم سن کاری باد آسان یت کاری باد آسان تیتا آسی تمی زیادہ ارک وہاں چھ بیاکھ اک مسئلہ اک وچھو آخرت اک عالم کیا چھ ون اگر ارخ آیو دنیا پہ اگر کنس ارخ یہ پی زمین پہ یہ گھس نا شرپن زمین مز یا اگر زیادہ ارخ یعنی آب زن ترو انسان پہ یہ آب کت گھس یہ پھل نا زمین پہ آب خصوصیت چھ نا یہ کت رکان اکسی جائے یہ پھل زمین پہ مگر اس یہ امس ناب کارس نافرمانس ارخ یہ ارخ روز امس گیر کرت آت ارخس اندر روز یہ گرک اریان ننگئی تو تام یہ لیول تک ایسے امسی جو گانا ہاو سے تائے امس کو تام چھو آت گرک ونیس ارکس منز یا تنان چھے سیو نیون سو گایس تائے امس کو تیش کاری باد پھا چھو ایت موقع سپیٹ فرمومت رسول اکرم صلی اللہ علیہ وسلم اس کرو دعا رب تا دو سپیٹ بن جائے اس مہربان رب سونی سال سپیٹ کردی رحم سانن والدین انتی کردی رب رحم ات متعلق فرمو پت رسول اکرم صلی اللہ علیہ وسلم کہ کہاں انسان آسی پور تال تام یس گنہ آس تال تام سٹھ کڑ مز سہ کوتا آس ارکن مز آس نا تال تام رب سانن گنہن کر مغفرت سانن والدینن سانن استادن سانن حق دارن یم مجلس ہندین حاضرینن تمام بوزن والن تہ کر رب مغفرت ون یلی ارکس اندر یہ امی اند کہاں سے آسے ارک سو آسے ہٹس تام ات مز گرک کہاں سے ارکس مز بون تام یعنی کوٹھن تام یا یتھے پٹھ بون لیولن تام کہاں آسے زن حلق کم خود کم آسے سو آسے توتی کھرن تام گوڑن تام ات ارکس مز سری آسن کران العطش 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 گو تریش تریش رب اس کرزے حوز کوثر سے سہرا ون یل آت موقع پہ لوک آسان ٹھانڈان سائے تاز اس سائے یا سائے میول سہ بچہ گرمی نش تہ سہ بچہ امہ عرقہ کہ عذاب نش تہ بچو نا سہ انسان رب کائنات فرمو ہمن یم ژھانڈت انن یم ژھانڈت انن این المتحابون فی میان رضا خاطر محبت کرن ول کت میان رضا خاطر اکھ اکھ سن بت وچھن ول کت میانہ رضا خاطر اکھ اکس ست بہن ول کت میانہ رضا خاطر اکھ اکس سند خاطر قربانی دن ول کت آز دم بہ تمن پنس عرش کس سایس تل جائے یوم لا ذل الا ذلی تکیاز آز کوہن سایہ شیخ عبدالقادر جیلانی سن سایہ رحمت اللہ علیہ امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ سایہ شیخ نور الدین ولی رحمت اللہ علیہ سایہ
لا ذل الا ذلي الله تعالى فرمان ميان ساي وراي شو ناز كهن ساي ومن تو مي يستا تم سند ساي استل تحت مدان اسما جاي ميج تس لگي حز ريش تس لگي حز غرم سو گس حز اركن مز غار اي حز غرق سو گس حز ام کس ات محشر کس عذاب اسما مبتلا يمن مجلس اندن سامعين ان فرمو ربن بدمو توي تت ساي استل جاي اچھا علماء منا الجزاء من جنس العمل اتفنان چھے as you sow, so shall you reap یو تی ویویو تی تی لونیو تو بیٹھو آز یت مسجد ہی دیس چھتس تل کہیں دی خطر آخرت اس مسجدیو تی ایم چھت بدل سو پانون سای یہ ہے کو یو تی ویویو تی لونیو اسے اگر اسی پتا ہوگا اس کی یہ چھے أكيس إنسان اس تيكت كارين يا ثمان شيء زمان اسمان شو منا تيكت كارين يا كوبن راتون توكون ناسيل كارون يات مجلس ما دين جن مجلس ما زين اسفر يات مطلب جن ميوان زور سب جن مجلس ما يعني دين جن مجلس ما قال الله وقال رسول الله صلى الله عليه وسلم جن مجلس ما يسات مجلس ما زاف سوچ توكون ناسيل كارون يه توكون كات لاي بكار آخر تسمس كار يه لو خاصن الاتش الاتش كارون أمس ميل أم كي بدولت كيا كون ساي رب سون ساي رب اس كرد تت ساي سندر جا پن فضل و کرم سوت کرد سانن والدين انت تت تل جا اس لئے يشو سو اعزاد و اعنام يس يمن مجلس اندر حالانکہ چھ اخ مثال اس میں تو ابرونٹ کرنے تھن تھو نہ چھو یہ اخ مستقل عنوان بذات خود کہ من مجلس مز من ین والن کم چھ اللہ تعالی انعامات اعزازات نوازا ام پت یم بحالا کہ مقدمہ گو طویل مگر میں باس شاید امی ضرورت تا ام پت چھ دویم شک کس میں کلام چھ سو چھ چونکہ رمضان المبارک یم ایک ون ز اشر ہت نیر تو وچھ علماء چھ دپا اگر تو یہ فکر چھ پد کرن کہ رمضان گوس اسہ گسن کامیاب زن رمضان آخر رمضان في حياتك سكر شمار يس رمضان بروت كنشي يش مياني زندگي هند آخر رمضان کیا اسمن شنا تي مسلمان يم پاروس اس يوس شين رب اس منگو رب تي من کر مغفر اس اندر کمس انسان اس شي گارنٹی کہ يہ سا اس آئند رمضان استا اس لئے تمس انسان اس پات چوتاران پات فکر انسان اس کہ رمضان اس نعمت کو عظیم اس ام چو قدر او منس یا سخ اہم قدر شس جو قرآن مجید اس ست پانن ٹائم گزارو تراوی آئی امی غرض خطر کی قرآن بوزو تلاوت اس ریپیٹ کرنا و نیوان ریوجن کرنا و نیوان رسول اکرم صلی اللہ علیہ وسلم جبریل اس تم خطر یوان علیہ السلام پتہ اس یہ پور وریس اس آسان قرآن نازل گمت تمیک اس رمضان چن روزن اندر ریوجن کرنا ونیوان رسول اکرم صلی اللہ علیہ وسلم تو من چھ اس پیٹ مٹی کہ ات رمضان اس مز گچھ اس قرآن مجید اس تائیں کہ وقت گزارن تلاوت کر ولی اس تلاوت اک عالم مچان چھ اس کس وقت گزور اس ات سوت اس چھ وچان تم تی صاحب یت دوہس پہ چھس بہ عرض کران یت زمانس مز یہ چھس نہ صحابہ مثال ونا یم دہ لچ قرآن مجید تلاوت رمضان اس مز شروع پہ آخر تام کران کس لٹ اس کس لٹ کرو اس کس لٹ چھ رمضان المبارک اس مز تلاوت کران شروع پہ آخر تام کل تھے تھو ہوشار کرو ہوشار اس کس لٹ چھ کران تلاوت کوتا ٹائم چھ اس تلاوت اسے گزارا جو سوا وان یل تلاوت کر تلاوت اس شو اک دویم وصف ضروری چھ سگو تدبر تکیاز تلاوت اس چھن کہن تی شک قرآن سروی بوزن تی شو سوا سروی تلاوت چھ امی سوا اس چھن کہن تی شک ات کرن کہن کار اکیس حرف شدہ سوا مگر اصل جس قرآن مجید کو روح چھ لب لباب سو چھو ام عمل رو فرم ما انزلنا علیک القرآن لتشقا اس قرن یہ قرآن تو پیٹھا نازل کی توی روزو ام باد تی شقاوت اسمس تو احمد کیا یہ نعوذ باللہ کانتی تبدیلی وہ نہیں ہونا چاہیے
فرموان رب إن هذا القرآن يهدي للتي هي أقوى ويبشر المؤمنين إيش قرآن ديوان بشارت مگر كمان الذين يعملون الصالحات يمي أمتك شاك علمية يسمجو بكياشوس عرض كرا إيش بلكي بات أصلافه تفرموموت كي أسي چه يمي قرآن مجيد خدمت سمج مسامش تلاوت دوبوك إيش علمية يمي أمتك قرآن مجيد اگر اس دیان سان بوزو حس سان بوزو اچھن بنیادی یہ کتاب آمز تلاوت اس خطر کیا بنیادی بکر تو ہی سوال تو ہی کر با سوال احتیال جواب اسے سوچو تو احتیال پانے فکری باشو سوانا آخ نفر شی illiterate شی انپڑ شن قرآن حکام پیر تھے مجھنے میں ستمتے وسائل یہ بوز ہے حالانکہ الحمدللہ یہ زمان اسمان ستم سیٹھا ناشی بوزان ناش پارا مگر یوس قرآن مجید حکم امیس شی ایوان سو شی عمل آوا اچھی ونا ورا سچیت پر کاروبار چیت پر والدین سچیت پر اولادن یہ بوزان شی قرآن ونا بے سنت شی عمل آوا گواک بیاک شو حافظ کلام اللہ اچھو لیڈ کران قبل پیٹ زول کس بانڈس کیا ونا تات بینڈس اسے سونا برونٹ بانڈ آج سونا بینڈ یا اسے حافظ کلام اللہ قاری قرآن مگر یا اسے قبر پرستی ہوند امام یا اسے نفس پرستی ہوند امام مثال کے طور پر یا اسے شجر پرستی ہوند امام فلنجا چھو فلن کول تچھو نیران حاجت فلنجا چھو فلن کن تچھو نیران یہ حاجت یہ گو حجر پرست ہوگو شجر پرست یو رائز حافظ کلام اللہ تقاری قرآن سبو قرآت نا عشر قرآت آئیسی زانا داخ قرآت قرآن و خدمت گارشا گوڑنو کن دوئیو ہاں آتی چھے سونچن زیاد وجہ یہ شو قرآن کھا یہ شو حافظ کلام اللہ امی تجوید ایک دنی ایک سری کورس شکر مجھ یہ شو دوہ ساساں ایت سوچ مگر یہ قرآن رسول اکرم صلی اللہ علیہ وسلم فرما حالانکہ یہ شو بیسیکلی خواری جانا متعلق فرما کہ یقرؤون القرآن تباسم قرآن پر ولا یجاوزو حناجرہم یہ قرآن آج سید یہ کہتے ہیں زبان دند تجوید کن چیئے پتا زبان دند نس وغیرہ یہ سوری ہٹس پیٹ یہ فول چھو یہ تی چھو تجوید اس مز استعمال گا سا یہ اوتامت آئیسی بڑھ مگر لا یجاوزو حناجرہم آیت بونا اس نہیں واسا بلکہ فرموک تحقیرون قراءتکم الى قراءتہم صحیح بخاری روایت ہے یل تو ہی ایسو پران صحابن فرماو یل تو ہی ایسو قرآن پران پت یل تیم آسن قرآن پران تو ایسو دبا اشن تگا یمن ہوندی ہو پرنوی پمن فرماو صحابہ ام پتو شو کیا فرماو یمرقون من الدین کما یمرق السہم من الرمیہ تیر کمان منچن آز سانی سماج اسم سو معروب مگر نیٹس پیٹھے اس پوچھا ہم چیز تیر کمان ام بچی آت پیٹھن نشان ترابان یا بغیرہ یہ استعمال کرن ترو ام تیر یہ تیر کت پر چنی ارہا ام کمان مز فرموک یہ تھائی پوچ یہ قرآن خان دین مز خارج گسا بیاخ اک روایت چھے تات مز چھو مونڈ مت اوٹ تیم مزیل ماسروم چھے کڑا سہولیت سان یہ تھائی پر چھو حافظ قرآن تکاری قرآن گسان دین مز کار بکیمش چھو سمز امت کرا ہمیس نے یہ قرآن ہٹی بون ووت یعنی ہم سنن عملن مز یہ قرآن آون مگر سوال چھو قرآن کر یہ سانی عمل مز تات خطر چھے زی چیز ضرورت گوڑنوک چھے یہ چیز کی کو سمجھو انہز توی ونتو واریا لوگ چھے ہم قرآن سے ٹائم گزاران چھو مگر بدقسمتی چھے شاید یہ کہ تمن چھنے بسم اللہ الرحمن الرحیم مانے پتا شہسا زہد شیطر آیاتن کیا ونن پرسو تمن تفسیر زی چیز چھے ضرورت نمبر آک چھے ضرورت مانے کو سمجھون فہم گو ساسل آس نمبر زی تدبر تو یہ وچھو وقت تم تی لوگ یم قرآن عربی چھ زانا پت چھ قرآن پارا امیس آونا سمجھ
انا زي عربي زون مش نه قران سمجھو یو شاید اوتا متے اسیم آصف صاحب نے فرمایا قران ان عربی تے مسین سعود سمجھ مگر سوال چھ چھ کیا تم ساری کیا اس نے عمل خاطر گسان تیار ات کتاب یوت نام نہ اخ انسان تدبر کرے تدبر چھ پتہ تدبر کیا گو غور و فکر کیا گو تدبر ون بہ تو یت پٹھ یہ زنی انسان چھ نہ یہ پتم اڑیچ بن کر اس پشت ون اچھا عربی اس ون دوبر کیا ون دوبر یہ انسان سنس دپا میڈیکل سائنس تھی ون تو شرح اس بہرحال ون کہ انسان سنس یت ون بونی تو بنیاد کس یہ اڑی اچھ ونانی چھنا کن تیل مثال اس دین اس یہ نفر یت خاطر اہم یا یہ چیز اس ون یہ ریڑ کی ہڑی کی مانند ہے گو انتہائی زیادہ اہم ونچنا بنیاد یہ آت بنیاد استام واتن تچ ونا تدبر دبر منز تدبر جو کوس لفظ کر اللہ تعالی نے استعمال دبر کات ونا امی منز کرن تدبر استعمال بیا گو است ونا چھ غور کرو غور چھ عربی اس منز ونا قل ارائیتم ان اصبح ماؤکم سورۃ الملک کیا بنا اللہ تعالی کیا فرما قل ارايتم ان اصبح ماؤكم غورا يلي خشک سالی چھ گسان آب اوس نہ ام بروٹ موجود سو کود گو سو چھ زمین اسمان شرپام وسان وسان کود گسان پتہ یل ٹیو ویلن منز چھ کھال نچ کوشش کران اچھن کھسان ہے وسو سا یتا ہاتھ فٹ پتہ نہ سا اتی بون اتی بون یہ کوتا اسان وتھمت ات ونان غورا غور کرون بون واسو قل ارائیتم ان اصبح ماؤکم غورا تو فرمو یمن کہ اگر تہند آب کرے غور یعنی آب کوت گس بون واسو چکس تل فمن یاتیکم بماء معین مزدار آب ہت کس یو تہ ربس ورائے اس لیے غور گو سنن بون وسن کن کتھ یل اخ انسان قرآن مجید سنان چھ تدبر چھ کران تفکر چھ کران فہم باد سمجھن باد سوئی انسان چھ ات کتاب خاطر قربانی دن خاطر گسا تیار عربی پربت پت تر میں قرآن ترجم سمجھ اس سے نہیں ہوگا تکیاز ربن فرمو لیتدبروا آیاتہ ولیتذکر اولو الالباب نصیحت خاطر چھن صرف عربی زان نصیحت خاطر تدبر تہ ضرورت تو تدبر یلی اس وچھو اصلی حقیقی طور تدبر گس نہ انسانس دنیا کہن تہ تفسیر پرن س گس یاد تھو دنیا کہن تفسیر پرن س گس نہ انسانس تدبر تات خاطر چھ ربن اکی وتھ مسگو مجالس العلم بلس علماء کرام برور کرن بوزو قال اللہ ام پتم تشریح قال رسول اللہ صلی اللہ علیہ وسلم اس لیے مجھے آج یاد پہ مدینہ طیبہ اس میں پنن تفسیر کے امام قاری محمد ایوب رحمۃ اللہ علیہ معروف قاری اس پچ میں پیوان یاد کہ تم کم انداز اسم قرآن کریم آیات سمجھاوا کس عالم یت ونان چھس روح پرور عالم اوس آسا یت مز انسان سندس یس تدبر تو تفکر چی مجلس چھ آسان تچ انسان سندس روح اس گسان تربیت دوئمین لفظن مز ون بہ یہ باز مجلس مز واریا ٹائم گس تھکے انسان فاقہ لگس ہوکے انسان وغیرہ وغیرہ مگر روح ام سن چھ ویٹھان روح ام سن چھ پھلان تو پھولان یل امس یہ تربیت گس کس تربیت قرآن کریم کی تدبرش تربیت تو ات خاطر تجھے میں سورہ شریفہ چونکہ غلطی چھ یہی اللہ تعالیٰ کر انسان سارے غلطی معاف کہ مقدم گو طویل مگر انشاءاللہ امیک مفہوم کرو ضرور عرض تکیاز یت رتس من ولہ حقیقت یہ بیاکھ اک اعجاز قرآن مجید یت رتس من کیا گوس آس ساروی کھت زیادہ کس واز قرآن واز تب وچھو شکر چھ ربس کن کہ اس مزہ تہ لگان ساروی کھت زیادہ کت ات قرآن کس وازس یہ شاید ربن شاید سنس فطرتس من خیر ترومت تکیاز اسی چھک وچھان یت رمضانس من لوک شرک چ مشالہ ہت زنکو مہنی ڈانس کران قبرن پہ
رب مغان جي استاو تي تي لعنت کی طریق نشان محفوظ بے کر تمام مسلمانن اصل ہدایت بے گزار سون زیاد خو زیاد وقت چانی کتاب سے بے چونس نبی رحمت صلی اللہ علیہ وسلم جس طریق سے سورۃ البلد پارے اما سندر چھو تو اکثر بوزان یہ سورہ شریفہ ال نماز من پڑھنے یوان چھو بے یلی تو پان تے اکثر کو پارے ام چھ اکثر لوگ پڑھنے یہ پڑھنے یوان چھو ات سورہ شریفہ سندر کیا میسج تھو مت اللہ تعالی ہنسان خاطر چونکہ یت پیٹ گسن وے اس ز مقصد حاصل انشاءاللہ نمبر 1 اس چھ گزاران یہ ٹائم کت سچ قران مجید سچ نمبر 2 اتم چھ مواساتک تہ ہمدردی تہ غم گساری ہن پیغام یوس رمضان سندر بیا حق تربیت چھ کرن یوان تہ گیز اچھ ونا رمضان شہر المواسات یعنی ہمدردی تہ غم گساری ہن رت فرماوان چھ اللہ تعالی ات سورہ شریف اس مت لا اقسم بهذا البلد نا بچوس قسم ہاوان یم شہرک نا یشن اللہ تعالی شن انکار کران بازی اس کام تھوڑا بیسک عربی زانا بولا سدا رب فرمان بچوس نہیں یم شہرک قسم ہاوان تی شن رب فرمان نا قسم چھ می یم شہرک نا کات کو ربن یہ تو سوچان چھو یہ تو کران چھو یہ تو ہن طریقہ کار سوچا صحیح لا غلط چھو بوز ون قسم چھم یم شہر شہر پاک سے چن چھ مراد مکہ تو المکرمہ مکہ معظمہ مکہ مکرمہ ام قسم ہوا کوس ارحم الراحم مکہ سندر چھ سانی خاطر حرم مکہ شو از ساری خود اتس ونو عظمت واجن جائے یم اعتبار کی تت نسن چھو بیت اللہ شریف مکہ شو زانی دینک مرکز مسلمان از گسی آتم دی ات مرکز سیت والہن عقیدت آس اس کیازی کر اللہ تعالی ہن مختلف کعبن تو مختلف حجن اندر مبتلا ہت ہسا آب یت ہسا بیا آب فلن جائے چھ حاجی یوان یت کس تام ولی پر تت تی ہا کیاز کر ربن مبتلا اس کڑ سانو دلو اندر حقیقی ہر مچ تو بے حقیقی یوزن سان دینک مرکز چھ تمچ عظمت تات مز کمی گئی ربن دیت اس سزا ولیو بہ لاگو تہ نقلی کعبن کن تو وہ تو یہ قوم چھ کران شاید کم طواف کعبک زیادہ کران قبرن ہند جو عذاب تو بے وچھو تے گسے وچھو می دیون تو آخ نفر ہوت بہ بن تم سن شاگرد اس می دی آخ نفر ہوت یس قبر پرست آس تمس آس مکہ عظمت دلس من نہیں ہوگا زبانی جمع خرچ کرنے سے چھن مچھ وچھ تم ہوئی سب یم حرمس مز بہت یہ واریا کی ونا لان تان کر معمولی ٹوچ کھنج پہ رت والا اکس تمس پائے حرمچ عظمت کیا اگر تمس زندگی ہن ساروی کھت بڑ قربانی پی ہا حرمس مز دین سو وتھا لڑائی پہ مستوراتن دیت کشرو چوب حرم اچھا حرمچ عظمت پتہ اس لیے اللہ تعالیٰ منگو رب اس کر ہر مینن ہن عظمت فہم عطا چونکہ تفسیر سم چھ ٹائم گوڈ چھ ہیکت اوے کر ان شاء اللہ مختصر رو فرمان قسم چھم یم شہر پاک یعنی مکہ مکرمہ ام پتہ کر اللہ تعالیٰ بیان امہ مقدس شہر اک خصوصیت حالانکہ تن چی خصوصیت چھ واریہ خصائص مکہ چھ لیکھان کتاب علماء تمچ عظمت چھ واریہ مگر آ خصوصیت اللہ تعالیٰ کرم بیان و انت حلم بهذا البلد تو چون حض یم شہرک مکین یا رسول اللہ صلی اللہ علیہ وسلم تو چون حض یم شہرک بسکین یا رسول اللہ صلی اللہ علیہ وسلم کت گسان امس انسانس گو ربن یس آخ عظمت دیس ات مکس سو دیسن کی ات اندر سپز ولادت کہنس محمد الرسول اللہ صلی اللہ علیہ وسلم سی عشق نبی ایک بوت آسان گیوان
سيشيات آت شهر باكا سيد نفرت يتمز تمو ولادت با سعادت لل سيد تهدي ولادت كس جشنن بحت ميلادن بحن شوك يتس ونو نجاني كيا كيا كاران سيشيخا تعداد مقدس شهر ستن دشمنی تھاوان عداوت تھاوان نفرت تھاوان یت اندر ولادت با سعادت یمیک ربن ذکر کور یت شہرس چھم واریا عظمت دسمس اک شہر اک عظمت چھمس دسمس کہ توہی بنائمو امیک ساکن امیک باشند یا رسول اللہ صلی اللہ علیہ وسلم گو مکہ مکرمہ کن حرمتن اندر عظمتن اندر چھو کہ یہ چھو مسکن اول کوہند رسول اکرم صلی اللہ علیہ وسلم گڈنک تہ ہن ٹھکانہ مولد اتنا سنت مو ولادت لو بے پن حیات طیبہ ایک آغاز ایک 53 وری گزر مگر آزوک مسلمان امس واتان وقت کت پہ چھس واتان ناو ہن چھ گسان مزر اکثر و بیشتر کپور کپور چھ مس یہ غلازت اپراو نہ یما یہ چھ ایک عالمن لوک مو دپن پرسیو یہودیس ژے کو چھ سار وی کھو زیادہ ٹوٹ جائے سدا میانی دینک مرکز مسان شاید چھ تم یروشلم مس ونا ونیو نصرانی سے کچھ ہی ساروی کھت زیادہ پن ٹور سو دب پن دینک مرکز ایون یم فرق بنے قادیانس ونیو سو دب قادیان چھ میں ساروی کھت زیادہ ٹور مگر ونیو عام مسلمانس سے کس کھران ساروی کھت جائے سو دب نعوذ باللہ مکہ یہ چھ میں نفرت آپراو نہ آمس ہے تچھ ہو تچھ یہ ون کیا بنی وغیرہ وغیرہ بے چین تو بے قرار چھم پنہ وچھ وچمت لوک مکہس من گسان اس کت پھسے یت یمچ عظمت رب کائنات ذکر کران کہ تہ حض ہم یت بسکین یا رسول اللہ صلی اللہ علیہ وسلم تر حض تہ سوچو تھوڑا اس پز پہ یس عقیدت سنیومت آس پتہ وات سہ مکہ پتہ سہ سنی سو جائے یت 53 وری گزر کمو محمد الرسول اللہ صلی اللہ علیہ وسلم پتس قریب سو جائے یتن تمو ولادت لبمس یہ زن تاریخ ونان تھوڑا یہ ڈبیٹیبل مگر بہرحال یتن چھ کہ مولد تہذ ولادت چھ مکہ مکرمہ مز پتہ اس تمیک چپ چپ حرم مکہ امہ کی نا ات مز نا دہ تو رات گزاران رسول اکرم صلی اللہ علیہ وسلم یہ کیا دلیلا یور ونا عشق نبی بت ہور کران تہندس شہر پاکس ست نفرت یہ کیا منافقانہ کردار فرماوا اللہ تعالی ووالد وما ولد بے چھم قسم مل سند علماء دوپ یعنی آدم علیہ الصلاۃ والسلام لوگ دپان تہند مول چھ واندر سمجھو ڈاروینز تھیوری وغیرہ مختلف مزید نظریات لوگ دپان تہند مول چھ واندر اسلام دپان سون مول چھ سہ یم سند قسم ہو احکم الحاکمین آدم علیہ الصلاۃ والسلام وچھو عقل ہنزن کرو کات عقل چھ ونان شر یعنی پتھر تھوت دون منٹن مثال خاطر عقل کیا ونان عقل چھ ونان مالس کرو احترام کن تمس کڑو رس تو ساروی کھت ریشنل دین دین اسلام ونان پنس مالس متعلق گڈ رب کائنات تھوان قسم تم سند دم فرماوان علماء تم سند تذکر کت پہ فرما سیدنا آدم علیہ الصلاۃ والسلام کیا دین دیت اس اللہ تعالیٰ فرما وما ولد بی چھم قسم تمن سارن ہند یم تمس نشن تولد گئی یعنی یتن اللہ تعالیٰ انسانن ہند قسم ہوا یم قسم یل اللہ تعالیٰ ہن ہوئی ون چھ یتنسن ہو مسئلہ اس یوان کہ انسانس چھ صرف رب سند قسم ہوا من کان حالفا فلیحلف باللہ او لیصمت ما ایسو قسم ہوا سوا یل ہوئی مجبور گسیو کون ہوئی اللہ تعالیٰ سو نت کریو سب ومن حلف بغیر اللہ فقد اشرک یم اللہ تعالیٰ اس ورائے کون سند قسم ہو تم کور ون چھ رب چھ پریت کن قسم ہوا وجہ چھ یہ سوئی چھ خالق ذات میں کیا کور پود اس ہو تم قسم نمبر ز اش دن حساب رب سن ذات کیا چھ لا یسالو عما یفعل تم شن سوال اس لیے فرما اللہ تعالیٰ یم قسم ام پت فرما لقد خلقنا الانسان فی کبد
قسم هو الله تعالى قسم وول كلام تو قسم ورو يو كلام اچھا حض رب سندس كلام اس پازرس منز کیا فرق پازرس منز چھا فرق يم قسم يل رب هوا كم غرض خاطر انسان اس گوس امچ اهميت سمجھين پتہ قسم هو ربن اتي فرمان لقد بے ز تاکید ایک لفظ لا یقینا قد بے شک خلقنا اسکور انسان خلقنا اسکور پد الانسان انسان فی کبد مشقت اس خاطر فی کبد یعنی لکبد مشقت اس خاطر ساری ونجو دھیان سان ہوشیاری سان ساری کیا سانا زندگی مس چھنا آرام سانا ساری سانا آرام مگر رب فرما مے کور یہ انسان مشقت اس خاطر پد آرام یس عام پٹھن اس وچھ آرام طلب چھ انسان فطرتن یہ چھ ربن اس فطرت رمس تو آرام کرین یہ پرواہ چھن کہ آرام چھن حرام مگر تیمہ باسان واریا آرام کر انسان اس خراب تیمہ باسان واریا آرام رب راوی انسان اس اصلی آرام ما باسان واریا آرام بنی انسان اس واریا ہن بے چینی ان ہن باعث یہ چھا باسان یہ ہے زمیندار یس نمن دو ہن نیران چھو ات خاص پیٹ واری پیٹ باغس پیٹ اگر یہ تکاری آرام کیا خوشی آئیس ام سنزار دو یہ ہے مسلمان یت رتا سندر اگر یہ بیور دبن روز یم گئی من مولوی ہیں اس کیا ات سے چھ واریا لوگ تیت تھی سماج اس روز گئی مولوی ہیں یا پیران یا کیا کیا اشتے منا میں چھن مزید پتا اس کیا ات سے ایز دو کس خوش خوشی منائی ہے اگر امس یمک شہرک ساری کھت برینڈڈ لباس لگی تھا حسر کیا ہے امسن اس لباس اس امسن خطا کیا چھ ام زون بچوس ربن کرمت پود کات خطر مشکت اس خطر گوش ایس رب قسم حیویت فرماوان کہ ایس چھو بے شک انسان مشکت اس خطر پود کرمت ون یس یہ مشکت چھے یہ ویسنا ون چھو ان کے نس مشکل مگر مختصر ون با آخ چیز ضرور مسلمان سو مطلوب چھو جنت چھے حس اصلی زندگی چھا دنیا کن آخرت چھے اللهم لا عيش الا عيش الاخره رسول اكرم صلى الله عليه وسلم غزوه خندق کس موقع پر خندق خنان خنان پران اللهم لا عيش الا عيش الاخره رب زندگی چن کہیں سوائے اخرت زندگی فاغفر للانصار والمهاجره من کرتم انصارا تو مهاجرا مغفرت رب یا جماعت استکار مغفرت اس لئے توی وچھو انبیاء کرام علیہ الصلاة والسلام فرمو رسول اکرم صلی اللہ علیہ وسلم تیر رشن چھے سہل کار کن مشکل میں اس اوتر کرنا شخص اک سوال لوگوں اس کت پیٹ پرو نماز میں اس تو کیا کران وہ چھو جاب رچا میں اس کیا اس تو چھنے حکام پرید دوبوں اس اس چھے زنفر مگر اس نے چھنے یا پہنی آتی من ماں اس تھوڑا تعداد زیادہ پہاں بے حض چھنے اس نے چھو بالکنٹرول لیگا سان یہ جاب تو تھی وچو اللہ تعالیٰ دس پریت کنس پیغمبر گوڈنک جاب جاب رچن ما من نبی الا وقد رعد الغنم یس تہ یہ سہل کت کی ربن یس پیغمبر سوز سہ رچن گوڈ جاب علیہ الصلاۃ والسلام وانا رایتھا مے تہ جب رچمت لاہل مکہ علی قراریت کینسن پھٹوٹ پونسن پہ اسس بت اہل مکان ہند جب رچان کس کو یاد کرو کمفرٹیبل زندگی ٹھانڈن و ٹھانڈ تسلی بخش زندگی ٹھانڈ مگر مے ون تو تی اگر تی آس یہ اس سوچان تیل کس زندگی گس آسن وما ارسلناک الا تمن گھا پن پھٹوٹ پونسن پہ مکہ کن بڑن مہنوین ہند تیر رچ گو یہ گھس گھن ام پتہ علماء کرام ات وضاحت کران جب کیا اس پیغمبرن پہ وارا چھ تم فرما جبس مجھ اک بڑ بار ٹریننگ گا مے کر معاف یہ نس یہ ونس اس استاد چھنا واز پران سہ تھوڑا ڈفرنٹ اس تہ ٹیچر آس تات چھ وجہ اک تمس ہور تہ کت ستن اس ستن واس واسطہ پنن سٹوڈنٹن بوزناون وغیرہ پتہ وچھن تہند مزاج کس کیا کپر چھ پکان کس چھ یتی کس چھ گرِ
شناسان تورا يهاي وجه شو جاب كاز رشرا رشرا بي الله تعالى انبياء اكرام عليه الصلاة والسلام يمن غاسي براكتس يمن غاسي تربيت كي لو كتبت شت سالان يم كتبت شن شو واپس يمن كتبت شو روش كاري يش دائية ذمة داري آسان اشو مسجد من نفر آسان ورياس يا دهن وريان مستقل نماز اچانا گوئي غاب يعني يشون حاضر يشون يواني آي كثا غي كثا اور شو پانس اس كيا دبو پیغمبرن اسی ٹریننگ یوان دین اگر کان تیور یا ساول دچون کوور گو یہ کرون کنٹرول فورن یا انن جا بس یشن کاری دار چھ یشن سہل کما ام پت یم مشکلات تول محمد الرسول اللہ صلی اللہ علیہ وسلم اکوی نقط ون با اگر اس تین دس مشقت اس پٹ کات کرو تیل چھ اگر حز یم ابو بکر رضی اللہ تعالی کیا منان ہجرت کس موقع اس پٹ گاری ساور اس مس بوچھو کوس محمد رسول اللہ صلی اللہ علیہ وسلم لوکن کیا ونان تم مثال اگر کانس اولاد دپان چھک یمن کرو پیروی یمن سیت کرو عدل کورن مسو دول نظر او وچھا حجا او نظر او وچھا تمن سیت مکرو یہ حز یہ ورما جو ہن سلو یہ تعلیم اس نہ رسول اکرم صلی اللہ علیہ وسلم انسانیت کی فلاح و بہبود خاطر اس نہ تمام مگر تمی لوک چھ یمی انداز پتہ رسول اکرم صلی اللہ علیہ وسلم ابو بکر رضی اللہ عنہ عرض کران اگر حض یمن پنن خورن کو نظر پی اس حض گئی یا رسول اللہ صلی اللہ علیہ وسلم مجھے یاد پہ آمان یہ واقعہ کیا کود گئی اس یعنی یمو رٹ یمن حض تھاون ایسے زند یہ کون حال چھ ابو بکر اللہ تعالیٰ ہم کیا فرمو لا تحزن ان اللہ نقل کر اللہ تعالیٰ ہم رسول اکرم صلی اللہ علیہ وسلم جملہ تم اوچھو تم کیا دیو جواب لا تحزن غم محض کرو اے ابو بکر صدیق رضی اللہ کیا جو مکرو غم ان اللہ معنا بے شک اللہ تعالیٰ چو ایسے سو رب العالمین کرن مسلمان یت زمان اسمان استفانن مہربان ون چھو اس شزانان کی حقیقی دنیا چھو کس دنیا کین آخرت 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 تو کامیابی ہن ٹھکان کس جواب نیو حس جنت ون چھو جنت اس گسون انسان اس ات جنت اس چھ اندو دیت فینسنگ ات چھو دیوار دیت اندو ات چھو تار بندی کریت ات جنت اس ات فرمان رسول اکرم صلی اللہ علیہ وسلم فرمان جنت اس اگر گسون چھو تو کس فینس چھ کراس کریں تو کس دیوار شو پار کرن تن دیوار کو بوجھو تے فرمان حفت الجنت بالمکارح فرمان جنت اس سے دیوار شو یا تار بندی چھ یا سچ انتہائی زیادہ ناپسندید چیزن ہنس تار تو شو کیسے ات زمانہ سمشان کیمپن چھ نا آسان تار یہ کم خوش چھ سیکیورٹی یہ کم یہ چھ اوی گارد خاطر کہ کان نفر گوس نے ٹریس پاسنگ کرو چھ مشکل تم سین خاطر رسول اکرم صلی اللہ علیہ وسلم فرمان جنت اس سے تھی پڑھن تار بندی کرت سو چھن میٹھن چیزن من صوفس پیٹھن ڈوک دیت بہن ستن چوہن گٹن اوش کرن ستی وا تات کتر چھ ٹیچر چاپن تو وچھو یہ اک انسان بیمار چھ گسان دیو ڈاکٹرن دوا یہ دوا کیا کیو تھا سان عام پڑھ اس سی وچھان جو سارو کھت بہتر دوا سشتو تا زیادہ ٹوٹا حتیٰ کہ دوبک الحق کو مرن والا وکانا درن دوبک پوز تو چھو ٹوٹا آسا نات گوز نو پوز ٹوٹا آسا یہ اصل کات چھے یہ گوز میٹ آسا مگر یہ چھو ٹوٹا آسا اس لئے اتنی تعریف فکری لقد خلقنا الانسان فی کبد اس ترو انسان مشقت اسماس چاہی وریا بڑ کم چاہی پان پیوسن چاہی زو گالن وچھو کپر کن کور صحابہ رضی اللہ عنہ تو کرو لکڑ مثال کرو تو یاد میر سید علی حمدانی رحمت اللہ علیہ کت بیٹھا آئے کدیس بیٹھا آئے حمدان بیٹھ کوت کشیر کیا کرنے ٹورسٹ کس ٹور پہلگام گئی بے سنمرگ بے پہلگام چکرس کیا کرنے کات زمان اسماس کات جہاز اسماس آئے جن سال کات کیا کات جہاز اس مزا آئے کات حالت اس مزا آشتی ہون سے قافل آمد یہ سوچو لقد خلقنا الانسان فی کبد آز اس لداخ چھ گسان
بہٕ اوسُس ؤریَس گَڑَس ؤریَس تور ڈیوٹی بہٕ تہِ چھُس وٕنۍ بیٚیہِ گژھنَس اور کھوژان پَتہٕ کٔرِو یاد مولانا انور شوپیانی رحمت اللہ علیہ یُس تَتھ زمانَس منٛز گوٚو کیٛاہ آسہِ ہا تِہُنٛد کَتھ فٕلاے کۄس کۄس کار ٲس اور گژھان کۄم سڑکہٕ آسہٕ تَمہِ ساتہٕ پوٚد یُس وَتہِ پوٚد یَتھ وَنان پَدٮ۪ن کُنہِ جایہِ آسہِ تِمو سفر کوٚرمُت ییٚتہِ نہٕ کانٛہہ واتٕے ٲس کُلیو مٔنٛزۍ جنٛگلو مٔنٛزۍ پہاڑو پٮ۪ٹھ تِہنٛدِس سیٖرتَس منٛز تاریٖخَس منٛز چھُ سُہ دَرٕج اِسلیے عٲشو سۭتۍ گژھِ نہٕ رۄب رۄبَن فرما اِن اللہ ہشترا من المومنین یہِ بوٗزِو سورت توبہ چھِ آیت اللہ تعالیٰ چھُ مومِنن سۭتۍ اکھ سودا کران سُہ چھُ مولی ہیٚوان تِمن مومِنن اموالا ہوم مال دِیو سا سودا ہسا چھُ کرُن وَ انفسا ہوم بیٚیہِ دِیو سا پَنٕنۍ جان تُہۍ پَنٕنۍ پانن ہٕنٛدۍ مہ روٗزِو مٲلِک ییٚتہِ نَس دیٖنُک ناد آسیو آمنا صدقنا ٲسۍزیو کران لبیک ٲسۍزیو کران تیار بہٕ تیار خدمتس دیٖنہٕ کِس خدمتس خٲطرٕ ٲسۍزیو روزان تیار بہٕ تیار کٕنِو پَنُن مال کٕنِو پَنُن جان بے اَن لَہُم الجنہ اگر تُہۍ یورٕ چھُو بکار کیٛاہ گوٚو جنت چھُنہٕ رۄبا صُبحٲے منٛگس بہٕ اللہم اِنی اسألک الجنت بس نہی کُچھ نہیں ہوگا دُعا چھُ کَرُن یہِ چھُ اکھ سبب اللہ تعالیٰ کٔرِن سانٮ۪ن رٕتٮ۪ن دُعاہن اِجابت مگر رۄب فرمان جنت یُس سودا چھُ تَتھ سوداہَس یُس قۭمَتھ چھُ سُہ چھُے ژےٚ دیُن پَنُن مال بیٚیہِ جان یورٕ مِلی جنت بہٕ چھُس دَپان جانَس تہِ چھے نہٕ مےٚ پان ژےٚ دِنَس سُم فُرصت کیٚنٛہہ نہ چھِ مےٚ مالہٕ منٛز اَکھ رۄپَے دِتھ حالانکہِ سُہ کُہُنٛد رۄب دَپان تُہۍ دِیِو اموالا ہُم تِہُنٛد مال انفُسا ہُم تِہِنٛدۍ پان یہِ سون پان تہٕ یہِ سون مال کُہُنٛد مگر وٕچھو ارحم الراحمیٖن پروردِگار دَپان یہِ گوٚو تُہُنٛد یُس تۄہہِ یہِ پان چھُ وجوٗد چھُ یہِ گوٚو تُہُنٛد یُس تۄہہِ یہِ مال چھُ یہِ تہِ گوٚو تُہُنٛد وۄنۍ کٕنِو یہِ مےٚ بہٕ دِمو یورٕ کیٛاہ جنت مےٚ کوٚر عرض أسۍ کیٛاہ چھِ أسۍ یورٕ دَپان پان گوٚو مےٚ پانسٕے مال تہِ گوٚو مےٚ پانسٕے مگر مےٚ واتنٲیزِ کٔژَن سَتَن جنتَن منٛز کٔرزِ مےٚ جاے أمۍ سٕنٛز پرٛابلِم چھےٚ بُنیٲدی لَقد خلقنل اِنسان فی قبد چھَنہٕ أمِس پَتہ کہِ اِنسان چھُ مشقتَس خٲطرٕ سٹرٛگٕل تہٕ کشمکشَس خٲطرٕ یَتھ دُنیاہَس اَنٛدَر ترٛاونہٕ آمُت یِسے یۭژاہ آرام طلبی آسہِ تیوٗت چھُ آخرت خطرَس منٛز پٮ۪وان دُنیِہِچ چھَنہٕ کَتھٕے یوٗتاہ اِنشاء اللہ محنت و مشقت آسہِ صحیح طٔریٖقَس پٮ۪ٹھ تیوٗتاہ کَرِ اللہُ تعالیٰ آخرَتَس منٛز آباد اللہُ تعالیٰ کٔرِن اَسہِ سارنٕے آباد فرماوان ایحسبُ ان لن یقدر علیہ احد یہِ اِنسان چھےٚ گُمان کَران گوٚو یہِ آسہِ کانٛہہ گُمان کَران ظٲہِر کَتھ چھِ ہنٛگتہٕ منٛگ ما یی تٔمِس مُتعلِق وَننہٕ یہِ اِنسان چھا گُمان کَران کہِ أمِس رَٹہِ نہٕ کٕہٕنۍ تُہۍ وٕچھِو اِنسانَس چھُ اَکثر یہِ مٔشِد گژھان مےٚ کیٛاہ رَٹہِ کانٛہہ اِنسان چھُ دَپان بہٕ چھُس اَسان گِنٛدان وۄتھان بیٚہان کھٮ۪وان چٮ۪وان پَکان ٹِکان چھُنہ سورُے أتھۍ سَنان بہٕ چھُس اَکھ فِرٛی اِنسان مےٚ کیٛاہ پَرواے چھُ مےٚ کُس کیٛاہ کَرِ چھِنہ أسۍ وَنان مےٚ کُس کیٛاہ کَرِ یی فرماوان ارحم الرحیٖم أمِس اِنسانَس چھا گُمان کہِ أمِس رَٹہِ نہٕ کٕہٕنۍ گوٚو زٕ دھونٛکھ چھُ یہِ کھٮ۪وان اَکھ دھونٛکھ چھُس کہِ مےٚ رَٹہِ نہٕ بیٛاکھ دھونٛکھ چھُس اگر أمِس رَٹنُک گُمان تہِ چھُ أمِس چھُنہٕ پَتہ یہِ رَٹَن وول چھُ اِن بَتشا رَبِکا رَٹَن وول چھُ احکم الحاکمین ییٚلہِ احکم الحاکمین رَٹہِ کٲنٛسہِ اِنسانَس تٔمِس کیٛاہ حظ بَنہِ اَنہو مَن نو نو کِشل حِساب فرمان رسول اکرم صلی اللہ علیہ وسلم عایشہ رضی اللہ تعالیٰ عنہا اَنہو مَن نو کِشل حِساب یا عایشہ فقد حالک یُس حِسابَس پٮ۪ٹھ رۄبَن روٚٹنَے سُہ موٗد یَتھ وَنان چھِنہ أسۍ کٲنٛسہِ آز موٗد سُہ مۄکلیو تباہ ختم یۄس حِسابَس پٮ۪ٹھ روٚٹ پرٛژھٕ گارِ خٲطرٕ کٔمۍ اللہ تعالیٰ رۄبَس منٛگو رۄبَس سون حِساب کٔرزِ سہل تاس رۄب فرمان یقول اہلک تہٕ مالن لوبادا وَللہ کوٗتاہ چھُ اِنسان یِمن آیاتن برونٛٹھ کَنٮ۪تھ اَتھ فصاحتَس تہٕ بلاغتَس برونٛٹھ کَنۍ سَرِ تسلیٖم خم کران فرمان یقولو أمِس اِنسانَس گوٚژھ آسُن یہِ فِکِر مےٚ حظ چھُ رَٹن واجِنۍ اکھ ذات سۄ ذات کۄس چھےٚ تَتہِ حظ چھُ مےٚ حِساب دیُن مگر أمۍ سُنٛد جواب وٕچھِو تۄہہِ باسہِ اِررٮ۪لِوٮ۪نٛٹ یہِ چھُ تہِ حقیٖقتَن تہِ یہِ وَنان چھُ یقول اہلک تہٕ مالن لوبادا
İçi orada ben bu çoğu seşe mal karan karıç. Sınzı o hata etes. Bir gözü yoru dizi dubarı nezer suratul beledes. Oru çi bana şakız bu çoğu seşe mal karan karıç. Tiyik, sukuru seşe mal karıç. Em madlak o çoğu bol mühnü. Tiyik, muhan yedik. Man çoğu su bol mühnü. Em atmaz kıyım münne çe yitsara tini kıhın. Çe kıyım münne yitsara tini kıhın. بلکہ رسول اکرم صلی اللہ علیہ وسلم فرماون مطابق یوس یوت مال اس من بوڑ مہنیو چھ تا شوتیو تا مشکل حساب گو یوس یوتا مالدار اسا تس گو ستیو تا ڈار اسن مے گسی پکڑ سو چھ عجیب سو ستیو سمجھن ہے بچس دولت خارج کرا اچھا بیا ک گمان چھ انسان اس گسان یہ انسان کیا چھ اخ موقع اس پٹھ ونم بچس مال کران خارج أمس نادانس چھ خیال شاید قیامت اس مذبی حضب مرن ویزیل میں فرشت ین بدبق یہ گو روپی لچ ات سوزوک رحمت فرشت عذاب ول تھزوک اوج چلے گا قبر مز یلیم کرامن خاتبین بدبق ہے یہ گو میون اے ٹی ایم کارڈ گسو متر ویال چلے گا آخرت اس مز یلی ون نمس انسانس ان عمری فی ما افنا ون سز عمر کت مز کرت فنا إذا مين زمين كنال بانزا شوف هلن جاي تيم غوي توي مترو يال جالا يقول أهلكت مالا لوبادا امس منان تشي اي خيال كي سريتي نكهن يدما اور بچس دولت خرجا وا اس كه چن دولت اس كارون رب العالمين رچا چن دولت وچو قران مجيد اس مس كسن جاين شي يچس بقران يمي انداز عرض كي يوزن ي سمجان شو بچس اوشن مس دولت وڑا وا تو تم سویت حسب مقلب شاید رب بس نشد سو چوز با عرض کران توی نا چو ہوتے نیتیت رب بمس ونان چوز دی مال گو دین چن وطن اندر رچن وطن اندر پانس پر تی اگر خارج چک ریت پر تک تی دی اللہ تعالی سوال اچھا ام بات چو فرما یعنی امس شخصو سن جوانون باسا چو سٹھا مال خارج کرا امس چو پنی جا یہی غمان گسان کہ شاید یہ زیاد مال آسن سچن کیا شو کہ مے چھ دنیا اس مز ام سچن عزت مے چھ سے اخ تو شاید رب کائنات تترا مے ات سلسلہ اس مز یال ویسا کوئی قانون نہیں ہے تل گ ساری کھوت یال گی اسن کم اس خاطر ہا شکریہ یو کیا کو بوزو ساری کھوت یال گ یال گی گ اسن کارون اس خاطر یم سندن خزان ان ہندن او یم کونز اس تیم اس اونٹن بیٹھ یوا اور اور پھرناون تیم کونز پتر فرما یل می تم سن میون غضب تمس پر گو فخسفنا به و بداره الارض خزان هیت وول سایس ات زمین اسماس رب من گان چی از تمام عذاب و نش نجات اس لیے انسان دبن بچ ما ایا سب ان لم یره احد ان بچ اللہ تعالی بی فرما کیا امس انسان شا گمان گسان کی میچن وچان گن میچن وچان گن یہ کسا بڑ بار خبر چھے کہ انسان اس کو کم از کم یہ خیال آسن کہ میں چھو چھان کس احکم الحاکمی یہ با فرس کران چھوس قدم تولان چھوس عمل کران چھوس وچھن وول چھوم حضرت اللہ جل شاہم رب منگان چھ سنی سال اس پر کر رہا ہم ابت فرما رب کر مختصر انشاءاللہ علم نجعل لہو عینین نعمتن ہن رب ذکر کرا کیا عزیزنا امیس انسان سوچ یعنی یہ کیا جن صحیح وچھان یلی صحیح وچھا ہا یہ کرے ہا صحیح گور الہم اعین لا یبصرون بها رب فرما کفار متعلق قران مجید اس مس یمن چا اچ موسد نیم وچھانی چ یس اچ آسن تی ماسن گاش دار رب تمام مسلمان بیمار اند شفا گاش دار اچ وسد وچھنا ہس پرت کا انسان مگر رب فرما یمن چ تیم اچ موسد نیم وچھانی چ آگو سو وچھن یوس اس وچھان چ بیا گو عبرتک وچھن یہ فرما اللہ تعالیٰ کیا عزیز نا امس انسان اس اچ ولسانا و شفتین بے دسس نا زبان بے وٹ یعنی وچھو واٹ کیا چ عزیز نا امس اچ اگر یہ تدبر تفکر سان وچھا امس فکر بنی ہا صحیح یلی فکر بنی ہا صحیح زبان پیٹ ایسا صحیح کات جاری گا سان یورو دبوس راب کری پکڑ اور دبام وچھوز بوڑ مہنو ونان کیا یہ وحیات ام سی زبان ہند کیا فائدہ یت پٹھ نہ پوز صحیح کلام چ جاری گسا ام سی زن اچن کیا فائدہ یت یم اچو نہ صحیح انسان ہے کام وچت ام سی یہ تدبر کرہا فرما اللہ تعالی
وَهَدَيْنَاهُ النَّجْدَيْنِ بیٚیہِ تھایہِ اَسہِ أمِس اِنسانَس زٕ وَتہٕ واضح کٔرِتھ زٕ وَتہٕ تھایَس فرمان بردٲری ہٕنٛز وَتھ تہِ تھٲو اِنا ہَدَيْنَاهُ السَّبِيلَ اِمَّا شَاکِرًا وَإِمَّا كَفُورًا أسۍ تھایَس وَتہٕ ہٲوِتھ یَتھ زَمانَس منٛز وَنیو مےٚ اوترٕ تہِ کَتام یہِ سافٹ وِیَر چھِ أمِس منٛز دُشوَے اِنَسٹال کٔرِتھ تقوا فَالحمہ فجوٗرہا و تقوا ٲسۍ أسۍ کَتام ڈِسکَس کَران چھُنہ اللہ تعالیٰ سورت الشمسَس منٛز نفسُک قصب ہاو تَتہِ فرمان فَالحمہ فجوٗرہا و تقوا ہا اَسہِ ترٛوو أمۍ سٕنٛدِس نفسَس منٛز فجوٗر یعنی نافرمٲنی بیٚیہِ تقوا یعنی پرہیزگٲری مٲنۍتو یِم چھِ زٕ سافٹ وِیَر أمِس اِنَسٹال کٔرِتھ وۄنۍ چھُ مسلہٕ یہِ کُس کَرِ یوٗٹِلایز استعمال آپریٹ کُس کَرِ ییٚتٮ۪ن تہِ رۄب فرمان یی کہِ اَسہِ ہایہِ أمِس دُشوَے وَتھ اَمہِ پَتہٕ فرمان فَلَق تَحَمَل اَقَبہ کاش وۄنۍ آسہِ ہا یہِ وَسان اَتھ گھاٹی منٛز اَقَبہ چھِ عربِیَس منٛز وَنان سۄ وادی یۄس واریاہ تنٛگ آسہِ یَپٲرۍ پَکُن مُشکِل آسہِ مٲنۍتو تُہۍ اَتہِ چھِ کَنہِ اَتہِ چھِ کٔنٛڈۍ اَتہِ چھِ مطلب مُشکِل چھُ قدم ترٛاوُن اَپٲرۍ پَکُن کوٗتاہ مُشکِل چھُ أتھۍ چھِ وَنان اَقَبہ ہُتہِ فرمو رۄبَن مُشکِل لَقَد خَلَقنَا الْإِنسَانَ فِی كَبَد گوٚو أمِس اِنسانَس چھُ قدم تہِ ترٛاوٕنۍ تَتھ وادی منٛز پَکُن یۄس وادی کَمہِ سۭتۍ چھِ اوترٕ ووٚنمو نہ شاید خبر تۄہہِ ما ووٚنمو دوٚپمو شۄنٛگِتھ چھُو مسجِد منٛز چھُو غلط جواب وَنان دوٚپُم یہِ حظ یہِ تَتھ پٮ۪ٹھ سوال کَریو مےٚ کہِ یُس اَکھ یہِ اِنسان چھُ یُس یہِ وادی ہُنٛد اَتھ یَتھ آیت کریٖمَس اَندَر اللہ تعالیٰ فرمو میٛانہِ ذہنہٕ منٛز گوٚو سُہ سوال سِک مگر اِنشاء اللہ یی واپَس تہٕ عرض اوسُس بہٕ کَران اَقَبَہَس مُتعلِق اَقَبہ چھِ مُشکِل وادی اَتھ مُشکِل وادی اَندَر چھُ أمِس اِنسانَس پَکُن آ بہٕ اوسُس عرض کَران یُس دیٖنٕچ کَتھ وَنہِ لوٗکَن دیٖن اَملاوِ دیٖن سَمجھِ تٔمِس کیٛاہ یی کَرنہٕ لوٗکھ گژھنَس خۄش کِنہٕ ناراض کٔمۍ تام دوٚپ خۄش مےٚ دوٚپُس تُہۍ چھُو شۄنٛگِتھ مےٚ مسجِد منٛز اَپُز جواب وَنان تٔمۍ سٕنٛدِ خٲطرٕ چھِ ژھٔری کٔنٛڈۍ تہٕ کَنہِ آسان تٔمِس خٲطرٕ کَتہِ چھِ آسان پوشہٕ مالہٕ سِوایہِ تِم یِمَن اللہ تعالیٰ ہَن یہِ فَہم دیُتمُت چھُ پوشہٕ مال وٲلۍ تہِ چھِ آسان اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اَصلُک ہِدایت تہٕ فرما اللہ تعالیٰ پَتہٕ کیٛازِ چھُنہٕ یہِ اِنسان اَتھ مُشکِل وادی منٛز وَسان کینٛژھو علماو چھُ اَتھ کوٚرمُت تفسیٖر دوٚپمُت چھُکھ یہِ کیٛازِ چھُنہٕ پُلہِ صِراطَس پٮ۪ٹھ کھَسان پُلہِ صِراط چھُ جَنتَس تہٕ محشَرَس درمیان اَکھ کٔدٕل یَتھ تَلہٕ چھُ جہنم یُس تَمہِ پٮ۪ٹھ توٚر سُہ اِنسان واتہِ اَپارِ کوٚت جنتَس اگر بۄن گوٚو کوٚت ووت فی ناری جہنم خالدن فیٖہا ابدا رۄبا اَسہِ دِ تَمہِ عذابہٕ نِش نجات وۄنۍ چھُ اگر وۄنۍ یِم دُشوَے چیٖز نِمو کینٛہہ اگر أسۍ جمع کَرو اَتھ سُہ گوٚو یُس یَتھ دُنیاہَس منٛز اَتھ مُشکِل وادی پوٚک سُہ پَکہِ آخرَتَس منٛز کَتھ پُلہِ صِراطَس یہِ تہِ چھُو تُہۍ زانان یِم ییٖژاہ رٕژٕ عملہٕ ییٚتہِ کَرِ یی چھُ حدیٖث مُبارکُک معنی یِم ییٖژاہ رٕژٕ عملہٕ دُنیاہَس منٛز کَرِ تٔمۍ سٕنٛز سپیٖڈ آسہِ تَمی مُطابِق آخرَتَس منٛز یَتھ وَنان چھِ ڈایریکٹلی پرٛپورشنَل چھُ یہِ معاملہٕ کہِ ییٖژاہ رٕژٕ عملہٕ آسَن تیوٗتاہ تیز پَکہِ سُہ پُلہِ صِراطَس پٮ۪ٹھ ییٖتیٛاہ کَم آسَن نیکی تیوٗتاہ آسہِ مُشکِلات تٔمِس پُلہِ صِراطَس پٮ۪ٹھ پَکنَس فرمان رۄب وۄنۍ کیٛازِ چھُنہٕ یہِ اَتھ اِنسان اَتھ مُشکِل وادی منٛز پَکان وۄنۍ چھِ یہِ مُشکِل وادی دُنیاہَس منٛز مُشکِلاتَن ہٕنٛز مگر آخرَتَس منٛز چھِ یہِ وادی کۄس یہِ حظ یہِ کٔدٕل کُس پُلہِ صِراط ییٚلہِ اَپور تَرو کوٚت واتو ذہنَس منٛز تھٲیزیو فرمان رۄب وَما اَدراک مَل اَقَبہ تۄہہِ کُس حظ چیٖز زٲنۍ راے بہٕ یا رسول اللہ صلی اللہ علیہ وسلم یہِ اَقَبہ چھُ کیٛاہ وۄنۍ بوٗزِو مۄختصر پٲٹھۍ پُلہِ صِراطَس چھُ تَرُن تَلہٕ چھُ جہنم اَپارِ چھُ جنت رۄب کَران پُلہِ صِراطَس وضاحت فرمان پُلہِ صِراط کیٛاہ گوٚو پُلہِ صِراط چھُ اَسہِ ذہنَس منٛز یِوان یہِ آسہِ کٔدٕل کانٛہہ سَمجھِ یہِ آسہِ لٔکرِ ہُنٛد کانٛہہ سَمجھِ یہِ آسہِ سیٖمٮ۪نٛٹُک وغیرہ وغیرہ مگر شریعت اِسلامیہ چھُ وَنان یہِ چھُ مَس روٗم کھۄتہٕ زٲوِل تَلوارِ ہِنٛدِ یۄس دھار چھِ تَمہِ کھۄتہٕ تہِ تیز بہرحال رۄب فرماوان مگر تُہٕنٛدِ خٲطرٕ کیٛاہ چھُ پُلہِ صِراط فرماوان کُس چھِ یہِ زٲنۍ راوِ تۄہہِ پُلہِ صِراط کیٛاہ چھُ پُلہِ صِراط حظ چھُ فَقو رَقابہ یۄس گَردَن پھٔسِتھ چھےٚ سۄ مۄکلاوٕنۍ وَلغارِمیٖن چھُ زکات کٮ۪ن مَدَن منٛز اَکھ اَکھ اِنسان چھُ مَقروٗز یہِ چھُنہٕ گَرِ ہٮ۪کان نیٖرِتھٕے شریعتَن کیٛاہ دوٚپ أمِس دِیِو زکات اَمہِ زکات سۭتۍ وٲلِو أمۍ سُنٛد قرضہٕ
یہ گردن ام سنز آزاد کرن تی گو پل سرات استرن وما ادراک مل عقبہ فرما او اطعام فی یوم ذی مسغبہ یا فاقہ کس دوس پیٹ کہت سالی ہندس دوس پیٹ مشکلاتن مز لوک پیم پیمت چی تیم کھاون تی جاوی کس کھاون یتیمن ذا مقربہ چھانڈن گوڑ سو یتیم یو سپانون رشتہ دار ایسی گو اکھ یتیم بے چھو چون رشتہ دار بے چھو تمس پیٹھ صدقہ خیرات کران ثوابی ثواب کری عطا اللہ تعالی یل ژٕ یہ محنت کرکھ ژٕ کتہِ ترکھ تیز وما ادراک ما العقبہ کس وادی چھ پار کرن پل صراط فرما او مسکینن ذا مطربہ بیٚیہِ اگر ژٕ کھیٛاوہن کُس کھیٛاوہن مِسکیٖن یُس زا مطربہ یعنی یُس خاکَس لاریومُت آسہِ پنٛنہِ غُربت سۭتۍ گوٚو یہِ سرما یُس تۄہہِ آز یَتھ وَنان چھُو دارالموا یہِ حظ شہرالمواسات ہمدردی ہُنٛد رٮ۪تھ رۄبہٕ سٕنٛزِ وَتہِ منٛز خرٕچ کَرنُک رٮ۪تھ کَرنٲیِوُکھ سا روزٕ دار اِفطار دِیِو سا رٮ۪تھ گٔژھِتھ صدقہٕ فِطر کٔرِو سا پنٛنہِ مالٕچ زکات ادا دِیِو سا بیت المالن واریاہَن لوٗکَن چھِ اَمہِ سۭتۍ اِرِٹیٹ گژھان مگر رۄبہِ کایِنات چھُ فرماوان یہِ چھُ تۄہہِ پُلِس صِراطس خٲطرٕ سامان یہِ چھُ تۄہہِ پُلِس صِراطس خٲطرٕ سامان رۄبَس کَرو دُعا رۄبا تَمہِ دۄہ بٔنۍزِ اَسہِ پٮ۪ٹھ مہربان فرماوان سُہ مکانہ مِن الذیٖن آمَنوا پَتہٕ گژھِ مُسلمان بُنیٲدی طور آسُن کۄمَن منٛز مِن الذیٖن آمَنوا ایمان والیو منٛز ہُمِس گژھِ نہٕ حٲصِل تٔمِس چھِ وُڑوٕنۍ غرض سٲری رٕژٕ کامہِ وَتَواصَو بِصبر بیٚیہِ گژھن اَکھ أکِس یِم آسٕنۍ صبرُک تلقیٖن کَران تِکیٛازِ یہِ چھِ ڈاڈ یہِ چھُ ٹیوٚٹھ ژاپُن یہِ چھُ خٲرات کَڑُن یہِ چھُ بیت المال آباد کَرُن یہِ چھُ یتیٖم ژھانٛڈُن یہِ چھُ مِسکیٖنَس نِش واتُن یہِ چھُ مُشکِل تَوَے چھُ وَتَوا صوبِس صبر دوٚیِم سَپوٹ یُس اَتھ خٲطرٕ چھُ وَتَوا صوبِل مَرحمہ بیٚیہِ آسَن تِم شفقتُک مہربٲنی ہُنٛد نرمی ہُنٛد اَکھ أکِس واز پَران تِکیٛازِ ییٚلہِ شفقت یی تیٚلہِ یی یِمَن مفلوٗق الحالَن سۭتۍ ہمدردی فرما اللہ تعالیٰ اولائک اصحاب المیمنہ یِمَے گٔے تِم یِمَن دٔچھنِس اَتھَس تھپھ کٔرِتھ یی قیامَس دۄہ تارنہٕ کَتھ پُلِس صِراطَس رۄبا اَسہِ تہِ کٔرۍزِ تِژھٕے یٲری والذین کفروا بآیاتنا روٗدۍ تِم یِمو نہٕ مٲنۍ سٲنۍ آیات یِم کٕہٕنٛدۍ آیات ٲسۍ أسۍ بوزان رۄبہٕ سٕنٛدۍ یِمو نہٕ مٲنۍ سٲنۍ آیات اولائک اصحاب المشأمہ تِمَن یی کھوورِس اَتھَس تھپھ دِنہٕ واتناونہٕ علیہم نارو مُصدا نارَس منٛز چھِ واریاہ عذاب اَکھ عذاب چھُ مٲنۍتو تُہۍ بٔڑۍ بٔڑۍ سِلینڈَر یِمَن منٛز نار بٔرِتھ چھُ تٔتھۍ منٛز یی نَفر ترٛاونہٕ پَتہٕ آسہِ سُہ تٔمِس پٮ۪ٹھ بنٛد سُے گوٚو علیہم نارُم مُصدا رۄب العالمیٖن کٔرِن تَمہِ نارٕ نِش اَسہِ تہِ سانٮ۪ن والدینَن تہِ سانٮ۪ن اُستادَن تہِ حِفاظت بیٚیہِ کَر رۄبا اَسہِ سارنٕے ہُنٛد یہِ سَمُن قبوٗل رۄبا اَسہِ یہِ کینٛژاہ رُت بوٗز یہِ دِ عملاونُک توفیٖق اَسہِ سارنٕے ہِنٛدٮ۪ن گۄنہَن کَر مغفرت رۄبا منٛگان چھِ سٲنۍ نیک حاجات کَر روا سانہِ روزٕ تھاو قبوٗل سٲنۍ نٮ۪ماز تھاو قبوٗل سٲنۍ دُعا تھاو قبوٗل یِمو یہِ مجلِس مُنعقد کوٚر رۄبا تِمَن تہِ کَر پَنٕنۍ دستگیٖری تِمَن دِ اجرِ عظیٖم تہٕ ثوابِ جزیٖل اَکھ صاحب چھُ اَسہِ تٔمِس چھُ نِکہُک اَکھ معاملہٕ اَکھ دعا کَرو رۄبا تٔمِس کَر رُت رِشتہٕ عطا تٔمۍ سُنٛد رِشتہٕ بَناو تٔمۍ سٕنٛدِ خٲطرٕ بایسہِ برکت تٔمِس کَر رۄبا سَہل تہٕ آسان بیٚیہِ یۄس یہِ مسجِد شریٖف ییٚتِنَسَن چھِ رۄبا یِمو یَتھ آبیٲری کٔرمٕژ وٕنکٮ۪نَس چھِ قبرَن اَندَر رۄبا وَلُکھ پنٛنہِ رحمتہٕ سۭتۍ کَر تِہُنٛد آخرت آباد یِم زِندٕ چھِ رۄبا تِمَن تہِ دِ رٕژ موٚزوٗرۍ تِمَن تہِ کَر پَنٕنۍ دستگیٖری اَسہِ تہِ دِ رۄبا رٕژَن کامٮ۪ن اَندَر توحیٖد سُنت کٮ۪ن یِمَن آبیٲرٮ۪ن اَندَر بکار یِنُک توفیٖق وصلی اللہ وسلم وبارک علی نبینا محمد وعلی آلہ وصحابتہ اجمعین.